قیامتس اندر چھُ سارنٕے انسانس سٮ۪ٹھاہ زیادٕ سخت ضروٗرت نوٗرٕچ، گاشٕچ۔ گوٚو ییٚمِس تمہِ ساتہٕ رۄب نی گاشی، تٔمِس کتھ لوٚگ یہِ دُنیا؟ کتھ لوٚگُس یہِ دُنیا مل دل؟ کتھ لٔگِس یِم بنگلہٕ؟ کتھ لٔجِس یِم گاڑِ؟ کتھ لٔجِس یہِ محنت، موٚزوٗرۍ، مُلازمت تہٕ یہِ کارٕبار تہٕ تجارت؟ اور بِزی اوس دُنیاہس اندر، یہِ کتھ لوٚگُس؟ یہِ لوٚگُس نہٕ کُنے۔ گوٚو یہِ گوٚو ضایع، اللہ رب العزت بچٲیِن۔ قال رب لم حشرتنی اعمیٰ وقد کنت بصیرا۔ اے میانہِ رۄبہٕ، یہِ دَپہِ تَتہِ، اے میانہِ رۄبہٕ، میانہِ رۄبہٕ۔ ہے، بہٕ اوسُس کائناتس اندر وٕچھن وول۔ ہے، بہٕ اوسُس اصل پٲٹھۍ وٕچھان دُنیاہس اندر۔ وقد کنت بصیرا۔ بہٕ اوسُس اصل پٲٹھۍ بصارت تھاوان۔ بہٕ اوسُس بصیرت تھاوان۔ وٕچھن وول اوسُس بہٕ دُنیاہس اندر۔ مگر بہٕ کیازِ تُلیس از اعمیٰ؟ اللہ رب العزت بچٲیِن۔ رۄب کیٛاہ دِیس جواب؟ رۄب دَپٮ۪س، قال كذلك أتتك آياتنا فنسيتها وكذلك اليوم تنسى۔ اللہ اکبر۔ مسلمانو، غور و فکر کٔرِو تُہۍ یتھ پٮ۪ٹھ۔ رۄب دِیس جواب کہِ ژےٚ خٲطرٕ گژھِ یِہوٚے آسُن۔ ژٕ اوسُکھ أتھۍ لایق، ژٕ اوسُکھ یی ڈِزٔرٕو کران۔ کیازِ؟ میٲنۍ آیات آیے، قرآن حکیم آیاوٕے برونٛٹھ کنہِ، نبی کریم صلی اللہ علیہ وسلم سٕنٛز شریعت آیاوٕے، مگر ژٕ گوٚو کائناتس اندر بُتھ پھِرن وول۔ ژےٚ ترٛایتھ یِم رۄب سٕنٛز آیات، ژےٚ مٔشرایتھ، پژھِ پُش ترٛایتھ، ژےٚ ترٛووُتھ یہِ رۄب سُنٛد دیٖن، یہِ شریعت، یہِ ترٛٲوٕتھ، اتھ کٔرٕتھ ژےٚ چھُٹی، تِتھے پٲٹھۍ چھُکھ ژٕ یِوان مٔشراونہٕ۔ یِتھ پٲٹھۍ ژےٚ میٲنۍ شریعت دُنیاہس اندر مٔشرٲوٕتھ، میانہِ آیات مٔشرایتھ، تِتھے پٲٹھۍ چھُکھ ژٕ از یِوان مٔشراونہٕ۔ گوٚو اللہ رب العزت بچٲیِن، أمِس انسان سٕنٛدِ خٲطرٕ چھُ پتہٕ خسار، ساروی کھۄتہٕ بوٚڑ خسار گوٚو نارِ جہنم۔ مسلمانو، وننُک مُدعا مقصد اوس مےٚ کہِ أسۍ کرو کارٕبار، أسۍ کرو تجارت، أسۍ کرو مُلازمت، أسۍ کرو محنت تہٕ مشقت، موٚزوٗرۍ، سورُے کینٛہہ کرو، مال و دولت تہِ کماوو اصل پٲٹھۍ، کٕہٕنۍ تہِ چھُنہٕ پرواے۔ مسلمان گژھِ سٹیبل آسُن، یہِ گژھِ خۄد مۄختار آسُن، یہِ گژھِ نہٕ بیٚیہِ سُنٛد محتاج آسُن۔ مگر مسلمانو، سۭتۍ تھاوو رۄب سٕنٛز شریعت تہِ ملحوظ نظر۔ مسلمانو، رۄب سُنٛد دیٖن تہِ اپناوو سۭتۍ۔